لایٹا وایٹا چھِ اَتہِ چلان۔ وٕچھ کَمہِ آیہِ چھِ نَژان، پٔتِم چھُکھ نہٕ یاد کِہیٖنۍ۔ تۄہہِ نَژناوو بہٕ، تُہۍ کٔرِو تاپھ۔ بہٕ اوسُس اَصلی فِتنہٕ تُلان۔ مےٚ ترٛٲے نا مَغزٕے، بہٕ کیٛاہ یہِ ہَلمَس منٛز رٔٹِتھ، یہِ چھِ مےٚ یَتھ منٛز۔ یِم تَپہٕ نہٕ بٕلووَر تہٕ بہٕ تَپہٕ آبہٕ مَشِک، یَتھ تہِ چھُم تُلُن آب۔ وۄنۍ تارٕ بہٕ فِکرِ۔ دِ مےٚ نظرا، ییٚتہِ کیٛاہ چھُ چلان۔ مُنی بدنام چھُکھ لوگمُت، تۄہہِ کَرو بہٕ بدنامٕے، تُہۍ کٔرِو تاپھ۔ نستہِ کِنۍ ژاو کیوٚم، یہِ چھُ کَڑُن واپَس۔ یِم چھَنہٕ 60 رۄپیَن ہِنٛدۍ سِگریٹ ڈَبہٕ تہٕ بَچَم 10 رۄپیَن ہُنٛد۔ مےٚ چھِ پٮ۪وان چِلِم اَنٕنۍ بیٚچھِ، مےٚ دیٖتو تَمُک، یوٗتاہ دیٖتو مےٚ۔ نا پانہ، یَتھ چھُ وۄتھُن، یَتھ بَس، یَتھ کَرٕ بہٕ پھٕنہِ پھاٹھ کَرٕ بہٕ یَتھ۔ تۭر چھےٚ کَم، تۭرِ مورُس بہٕ۔ آ۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، تۭر ہے چھےٚ۔ تَلہ ہُہ ٹی وی کٔرۍ زِ أنٛدرٕ بنٛد۔ ژےٚ پَتہ چھےٚ عزت دار خاندانٕکۍ چھِ أسۍ۔ اچھا، نیر۔ ہاں۔ اچھا، تَلہ۔ یہِ چھِ بجلی۔ 500 چھو؟ تہٕ یہِ کُس مسلہٕ چھُ؟ أسۍ دۄن بٲے بارنٮ۪ن نہٕ خۄدایَس حوالہٕ مۄٹھ چھُ۔ یہِ کُس مسلہٕ چھُ؟ وۄنۍ بَرٕ بہٕ وٕنۍ سٕے تہٕ مےٚ چھُ صُبحن اوٗرۍ گژھُن، نتہٕ بَرٕ بہٕ پانَے أتھٕے۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، بہٕ بَرَن پانَے۔ ژٕ کیٛازِ ہٮ۪وان ٹٮ۪نشَن؟ وَلہٕ ٹھیٖک۔ یہِ گٔے میٛٲنۍ کٲم۔ وَلہٕ ٹھیٖک حظ چھُ۔ ژےٚ کوٚت چھُے پَگاہ گژھُن؟ اگر اوٗرۍ چھُ وَسُن، تیٚلہِ نِتہٕ نقدٕے تہٕ بَر تہٕ اَپٲری۔ وۄنۍ چھِ اٮ۪کاوُنٛٹَس منٛز گژھان تھوڑا۔ اچھا، کینٛہہ چھُنہٕ پَرواے۔ نیر، نیر لوٚگسَس۔ شنٛگ، شنٛگ نیر۔ کر آرامت آمت۔ دۄہَس چھُکھ تھکان۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا ٹھیٖک؟ صحت چھُو ٹھیٖک؟ مےٚ لاوَکھ۔ نہ، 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 مےٚ دوٚپ بہٕ وٕچھِ کیٛاہ چھِ ییٚتٮ۪ن، خٲرٕے چھا؟ اوہو، بِلا وِلا چھِ ووتمُت۔ مگر اَکھ کَتھ وَنَے، تۄہہِ کیٛاہ سا باسِوٕ؟ اہن سا۔ اہن، تُہۍ چھِو عزت دار خاندانٕکۍ چھِو تُہۍ، تۄہہِ باسِوٕ نہٕ کِہیٖنۍ، 5000 رۄپیہِ چھِ آمٕژ بِل۔ ہے، وۄنۍ کیٛاہ سا ژےٚ اَتھ 5؟ نہ سا، یہِ وٕچھ مےٚ، مےٚ دوٚپ بہٕ وٕچھ کوٗتاہ چھِ یِوان۔ اَسہِ تہِ چھِنہ یِوان، اَسہِ چھِ یِوان 6000۔ تۄہہِ کیٛازِ کَم؟ أسۍ چھِنہ غریٖب تَمے۔ اچھا ٹھیٖک۔ ژٕ وَن تہٕ مےٚ مگر اَکھ کَتھ، ژےٚ چھُے خۄدایَن سوٗزمُت گُتُل۔ مگر أمِس بٲیِس کٔرۍ زِ ہا نصیحت، ہا؟ کیٛازِ، خٲرٕے چھا؟ نہ، سُہ چھُ مےٚ یَوٕ ہُتٮ۪ن۔ کیٛاہ؟ یی کران۔ کیٛاہ ہو؟ ہے، یے گٔے منٛدَچھ۔ کیٛاہ اوس کران؟ چرٕس سو بیٚیہِ کیٛاہ؟ خۄدایا۔ مگر اَکھ کَتھ وَنَے، کۄس چِدرِ سا وٕچھی مےٚ، مےٚ چھا اَتھ منٛز زینُن کینٛہہ؟ کینٛہہ۔ نہ۔ بہٕ وَنَے اَکھ چیٖز، مےٚ چھُنہٕ بیٚہوان۔ بہٕ وَنَے ییٚمہِ چِدرِ وٕچھ مےٚ سُہ پانہٕ۔ لال ٲسِتھ درٛامٕتۍ پھٔٹِتھ، مےٚ لوٚگ زہرٕ کِنۍ مارِ مےٚ۔ کیٛاہ وَنہٕ بہٕ، مُصیٖبت کیٛاہ سا آو۔ آ، مےٚ کیٛاہ سا اَتھ سۭتۍ؟ بہٕ چھُسے وَنان أمِس کٔرۍ زِ نصیحت۔ بیٚیہِ باقٕے ٲسوٕ ٹھیٖک؟ بَس حظ، شُکُر الحمدللہ۔ سُہ کَتہِ چھُے؟ سُہ چھُ اَپارِ شٔنٛگِتھ تٔمِس۔ شٔنٛگِتھ؟ تٔمِس چھُ پَگاہ اوٗرۍ گژھُن تھوڑا، چھَس کامہِ رَژھ سۭتۍ تہٕ۔ کامہِ رَژھ وامہِ رَژھ نہٕ کینٛہہ، تِم چھِ زٕ ژور پانٛژھ آسان۔ کُس کُس؟ تٔمِس ما چھےٚ ییٚتہِ کٮ۪ن سۭتۍ، ما چھِ تٔمِس کھٮ۪و؟ تیٚلہِ؟ سُہ چھُ اورٕ کٮ۪ن أسۍ اورَے اَنان تہٕ وَلہٕ کینٛہہ چھُنہٕ پَرواے، رۄپیہِ 10 چھِ یِوان تٔتھۍ۔ بہٕ وَنَس پانَے۔ اَہَن سا۔ ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ نہٕ۔ نہ، مےٚ دوٚپ تُہۍ چھِو بٔڑۍ خاندان، عزت ما گوٚو؟ تَمے، تَمے۔ تُہُنٛد عزت وۄتھُن ہو۔ نہ، ژےٚ پٮ۪ٹھ حظ چھِ مےٚ ییٖژاہ ہن چھِ بہٕ چھُس نہٕ، مےٚ چھُ تۄہہِ پٮ۪ٹھ رُت۔ بہٕ چھُس نہٕ یَژھان۔ سٲنِس خانَس پٮ۪ٹھ رُت یَژھان۔ آ، بہٕ چھُس نہٕ یَژھان، نہ، رُتُے حظ چھُس یَژھان۔ تی چھُسے بہٕ تہِ وَنان۔ غلط نہٕ کینٛہہ، مےٚ چھِ ییٚمہِ خانٕچ دگ۔ بہٕ چھُسے وَنان گُلو، اَکھ کَتھ وَنَے، کُنہِ ساتہٕ آسہِ آسان حاجت، ٹھیٖک۔ میون گَرٕ ٲسۍ زِ یِوان بِنا یِتھَے پٲٹھۍ، ژٕ ٲسۍ زِ نہٕ کھوژان ووژان کینٛہہ۔ نہ، ییٚتٮ۪ن کیٛاہ، یہِ چھُ مےٚ گَرٕ، یُتھ مےٚ پَنُن گَرٕ، تیُتھ مےٚ، بہٕ چھُسے دَپان، مےٚ چھِ ییٚمہِ خانٕچ دگ، ژٕ کیٛاہ مےٚ وَنان؟ سُے، سُے۔ مےٚ ووٚنُے ژےٚ تَوَے، یہِ بوے، پَتہٕ چھِنہ نیٚبرٕ چھِنہ پامہٕ دِوان۔ ژٕ کیٛاہ وَنان، دِوان ہے چھِ۔ اگر یہِ وٕچھ مےٚ یوت، یَپٲرۍ چھُ مہراز ووتمُت۔ تَمی موٗجوٗب۔ پَتہٕ نہ دِیَتھ نیتھٕ تہِ کٕہٕنۍ۔ یہِ وٕچھ مےٚ، مےٚ یوت وٕچھ یہِ نیٚبرٕ، باقیو وٕچھ نہٕ وٕنہِ۔ وۄنۍ سنٛبھٲلۍ زٮ۪م پننہِ جایہِ۔ کینٛہہ چھُنہٕ پَرواے، بہٕ وَنَس پانَے۔ اَسا تُل، بہٕ نیرَے، ہہ؟ یور کیٛازِ چٲنِس وَننَس تھاو بہٕ۔ نہ، مےٚ چھِ پَتہ ژٕ تھاوَکھ مےٚ عزت۔ اگر ییٚمہِ خانُک عزت اوس، یہِ زٲنۍ زِ یہِ اوس میٛانہِ خانُک۔ ییٚتہِ چھِ مےٚ پوٗرٕ پَتہ۔ بہٕ نیرَے، ہہ؟ ٹٮ۪نشَن ٲسۍ زِ نہٕ ہٮ۪وان کینٛہہ۔ نہ، مےٚ کَمیُک ٹٮ۪نشَن چھُ؟ وۄنۍ ؤنِتھ نا ژےٚ یہِ دٔلیٖل، ؤنِتھ نا أمۍ سٕنٛز، لۄکٹہِ سٕنٛز۔ چلو، اللہ تعالیٰ سوٗزِن زیادٕ زیادٕ۔ آمیٖن، آمیٖن۔ سانہِ پاسہٕ سوٗزِن ہر کٲنٛسہِ، ہر کٲنٛسہِ مُسلمان۔ بہٕ نیرٕ وۄنۍ، ہہ؟ نیر، نیر۔ نہ، بیٚہہ ییٚتی۔ نہ، وۄنۍ کیٛاہ کَرٕ؟ نہ، گَرِ ما چھُم کٕہٕنۍ؟ اچھا، نیر۔ مےٚ چھِ آسان کٲم واریاہ۔ چلو، نیر تیٚلہِ رۄبَس حوالہٕ۔ آ، بہٕ نیرٕ۔ چلو، بیٚہہ، اللہ تعالیٰ کٔرِنَے آباد۔ نیٖرِو، نیٖرِو۔ بہٕ کیٛاہ سا لوٚگُس مُصیٖبتَس، کیٛاہ وَنہٕ بہٕ ییٚمِس؟ یَپٲرۍ چھِ آسان کالہٕ پَگاہ یِمَن فیس بُکَن پٮ۪ٹھ یِمَے ایٚکسِڈٮ۪نٛٹ لیکھِتھ، أڑۍ اِنجَکشَنو موٗجوٗب پریشان، ڈرٛگ کیٛاہ تھامَتھ۔ مگر نصیحت چھِ مےٚ أمِس ضروٗری کَرٕنۍ، کیٛازِ 22 ؤرِیَن منٛز آیہِ نہٕ مےٚ أمِس سٕنٛز زانٛہہ تہِ کٕلیم، یہِ چھُ ہُہ تہٕ یہِ کَران۔ آز آے مےٚ 22 وُہٕرۍ برابر أہٕنٛز کٕلیم۔ تہٕ وۄنۍ یِیِن خۄدایَس حوالہٕ اورٕ تہٕ بہٕ وَنہٕ تٔمِس پانَے۔ اوہو، آز چھُ مگر تۭر، موسم تہِ چھُ یِتھ کٔنۍ ٹھیٖک۔ تہٕ آز گوٚوُس بہٕ ژیٖری ہُشار، تام دِمو نٮ۪مازِ سجدہ، پتہٕ وٕچھو پتہٕ کیٛاہ کرو۔ بوے، چاے دامہ چیٚیو ہا؟ آ، چاے چیٚیہِ مےٚ، کیٛاہ ووٚن؟ نٮ۪مازِ سجدہ دِژھو؟ آ، نٮ۪مازا پٔر مےٚ۔ اچھا، تیٚلہِ گوٚو ٹھیٖک۔ آز گوٚوُس تھوڑا ژیٖری پہم ہُشار تہٕ وۄنۍ پٔر مےٚ گرے۔ مےٚ ٲس ژےٚ سۭتۍ کَتھِ رژھا اکھ کَرٕنۍ۔ کیٛاہ خٲرٕے چھا؟ ژٕ نیٖرِتھ آو کالہٕ مےٚ یور گُلہٕ کاک۔ آ، مےٚ تہِ وٕچھو نیٚبرٕ کَنۍ۔ تہٕ تٔمۍ ووٚن واریاہ واریاہ، دوٚپُن، یہِ چھُ چٮ۪وان چرس۔ ہاے افسوٗس۔ ژےٚ چھی وَنُن گۄڈٕنٮ۪تھ، یہِ چھا پوٚز، اَپُز ما چھُ وَنان گۄڈٕنٮ۪تھ؟ یا ژےٚ چھُیا بروسہٕ مےٚ پٮ۪ٹھ؟ یِتھ پٲٹھۍ نہ گوٚو نہٕ مےٚ بروسہٕ کینٛہہ تہٕ کیٛاہ؟ اگر ژےٚ بروسہٕ آسہِ نا مےٚ پٮ۪ٹھ، یہِ آسہِ یِم کانٛڈ کران، ژٕ ہٮ۪کَکھ مےٚ چیک اپ کٔرِتھ، یُس چیک اپ ژٕ ہٮ۪کَکھ نا کٔرِتھ، سُہ کرناو ژٕ، ژٕ وٕچھ بہٕ ما آسہٕ، مطلب۔ راتھ پٮ۪ٹھ کنفیوٗز گوٚوُس، مےٚ کٔرٕن اکھ زۄلہٕ پتہٕ نِندٕر۔ تِژھ کَتھ، ہے، تِژھ کَتھ نہ چھَنہٕ، ژٕ تھاو تہٕ مےٚ پٮ۪ٹھ بروسہٕ۔ یِم ہا چھِ دَزان، یِم أزِکۍ لُکھ۔ اَسہِ چھِنہ مۄٹھ چھِ اَکٲے، یِم چھِ دَزان تَوَے۔ اگر ژٕ میون مانَکھ نا، اگر ژٕ أتھۍ شَکَس پٮ۪ٹھ روٗدُکھ، تیٚلہِ پَکو نہٕ أسۍ برونٛٹھ، یِم چھِ ہٮ۪وان فِتنہٕ تُلُن۔ وَلہٕ، یہِ خۄدایَس کَرُن آسہِ، تی گژھِ۔ خۄداے کَرِ اِنشاء اللہ رُتُے، مگر توتہِ تہِ چھُسے ژےٚ بہٕ وَنان، یِہٕنٛزَن کَتھَن منٛز سونٛچ۔ تہٕ بہٕ گوٚوُس راتھ پٮ۪ٹھ پاگل۔ تیٚلہِ یُتھُے تٔمۍ مےٚ ووٚن نا، سُہ آو نہٕ گَرٕ، تٔمۍ ووٚنُم، دوٚپُن، سُہ وٕچھ مےٚ کیٛاہ تھامَتھ چرس تُلان، تٔمِس چھِ نیٚبرِمٮ۪ن کَمَن تَمہِ سۭتۍ کھٮ۪و لٔگمٕژ، تہٕ واریاہ واریاہ ووٚن۔ ہے نا، تِژھ کَتھ نہ چھَنہٕ کینٛہہ۔ بروسہٕ گوٚو نہٕ مےٚ اَمہِ موٗجوٗب تہِ کِہیٖنۍ۔ مےٚ دوٚپ، ہتا 22 ؤرِیَن منٛز آیہِ نہٕ کانٛہہ کِلیم تہٕ یہِ آز کِتھ پٲٹھۍ آیہِ؟ ژےٚ بیٚیہِ میٛٲنۍ چھے پَیی، بہٕ کَمہِ آیہِ چھُس۔ کیٛاہ وَنَے ژےٚ بہٕ؟ وۄنۍ ژےٚ چاے چیٚیہِ؟ چاے چیٚیہِ مےٚ، دَپیومَے نا کالہٕ مےٚ چھُ گژھُن اوٗرۍ۔ نیرا تیٚلہِ بہٕ؟ نیر، نیر، کینٛہہ چھُنہٕ پَرواے۔ وَلہٕ ضوٚرَتھ ما چھے کینٛہہ؟ نہ، پونٛسہٕ چھِ مےٚ۔ ضوٚرَتھ ما چھے آسان کینٛہہ، مےٚ ٲسۍ زِ وَنان۔ وَلہٕ ٹھیٖک حظ چھُ۔ نیر، نیر۔ کیٛاہ پَتہ کوٚت کیٛاہ چھُس گژھُن۔ وٕنکٮ۪س ووٚن مےٚ أمۍ، مےٚ چھُ ہور کیٛاہ تام کٲم چھَس۔ کیٛاہ بروسہٕ چھُ؟ بروسہٕ تہِ چھُم یِتھ پٲٹھۍ واریاہ أمِس پٮ۪ٹھ، تہٕ کیٛاہ آز چھُ وقت خراب، آز یَپٲرۍ نیرِ اِنسان تہٕ اَپٲرۍ لگایہِ اِنجَکشَن یا کینٛہہ ڈرٛگ پٕلیر سَمکھٮ۪س بٕتھِ تہٕ مۄکلیو تُہُنٛد کیریَر تہِ تہٕ رِکاڈ تہِ خراب أتی۔ کیٛاہ پَتہ کٲنٛسہِ لونٛڈَس سۭتۍ ما چھُ لوٚگمُت۔ نظر چھِ أمِس پٮ۪ٹھ تھاوٕنۍ۔ ہنٛگتہٕ منٛگتہٕ یی نہٕ گُلہٕ کاک یور، تٔمِس پٮ۪ٹھ چھُ مےٚ بروسہٕ واریاہ۔ چلو، خۄداے دِیِن سارنٕے اَصلُک ہدایت۔ چھُنہ صلاح، بہٕ دِمے ییٚتہِ نظر، بہٕ وٕچھے کیٛاہ دٔلیٖلہ چھِ اَتہِ۔ اما ییٚتہِ نَے چھَنہٕ تُجی لٔجمٕژ، چھِنہ صلاح، ہُہ گٔنٛزرٕ تہِ درٛاو۔ بہٕ آسہٕ ہے اَندَر، بَنہِ مےٚ بیٛاکھ کانٛہہ ترٛوکا، ییٚمہِ سۭتۍ نا وٲنۍ وۄتھِ اَتہِ فِتنہٕ۔ کیٛاہ وَنہٕ بہٕ؟ وُنہِ چھُنہٕ۔ السلام علیکم۔ وعلیکم السلام۔ گُل کاک اوسا ٹھیٖک؟ اہن سا، اَصٕل پٲٹھۍ، ژٕ اوسکھٕ ٹھیٖک؟ بس شُکُر، شُکُر، شُکُر۔ مگر اَکھ کَتھ وَنَے۔ کیٛاہ وَن؟ کِہیٖنۍ نہٕ۔ کیٛازِ؟ خٲرٕے چھا؟ ژٕ وَن مےٚ خٲرٕے چھا تیٚلہِ؟ ہاے، ہاے، ہاے۔ تۄہہِ کیٛاہ پنٛنِس قٕسمَتَس چھُس بہٕ دِوان ژَنٛجہِ۔ تۄہہِ کیٛاہ ہو گوٚوُے ژےٚ؟ ژٕ چھُکھ دِوان پنٛنِس قٕسمَتَس ژَنٛجہِ۔ گوٚوُے کیٛاہ ہو ژےٚ؟ پھیران چھُم سَخ۔ تہٕ مےٚ تَر سَمٕجھ، خٲرٕے چھو؟ سونٛچان چھُس أمۍ کٔٹۍ کیٛاہ کوٚر یہِ۔ کیٛاہ کوٚرُن؟ ہے، یی سا درٛاو اِنسان أکیٛاہ اَپٲری مَستَس اوس گِلنہٕ ماران۔ آوارہ۔ تٔمِس کیٛاہ پریشٲنی؟ سُہ أمِس پریشٲنی۔ یَلہٕ تھوٚمُت۔ نہ، وۄنۍ کَرِ ہا کیٛاہ کرِ ہا۔ آز چھِ کران لونڈے، کران چھِ سٲری یی۔ مگر غلط کارَس کُن لوٚگ نا، مےٚ چھِ پھیران۔ نہ، مےٚ نصیحت کٔرٕس۔ نصیحت کٔرٕس۔ مےٚ چھِ گرِ نیٚچوٗ، تَلہٕ سا سُہ کٔرِن یِژھ غلطی کٔرِن۔ وۄنۍ کیٛاہ وٕچھُتھ ژےٚ وٕنکٮ۪س؟ ژٕ وَن تِمَن۔ بچہٕ سٕنٛدری ووٚن مےٚ راز کھُلٲیِتھ وٕنکٮ۪س۔ تُہٕنٛزٕے دٔری، مےٚ چھِنہ مہراز چھُنہ سُہ ووتمُت۔ کونٕے چھُ یہِ؟ تٔمۍ سٕے مہراز سٕنٛدری۔ بچہٕ مٔرِم، سُہ چھُ مےٚ بنٛگہٕ چٮ۪وان، ژٕ کیٛاہ سا وَنان؟ اَتٮ۪تھ وٕچھتھن ژٕ، وۄنۍ تارتھ مےٚ گۄڈٕنٮ۪تھ سمجھ۔ تہٕ راتھ تہِ وٕچھُم، ٲدۍ تہِ وٕچھُم، کیٛاہ وَنہٕ بہٕ؟ تٔمۍ سٕے مہراز، سُے مٔرۍتَن اگر بہٕ اَپُز وَنَے۔ تہٕ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، وۄنۍ کیٛاہ کَرَس بہٕ؟ مےٚ تَر سمجھ۔ اَتھ کیٛاہ تہٕ اَتھ گٔے تھپڑ پانٛژھ شےٚ دِنۍ، زِ سُدرِ۔ ہتا ییٚتہِ محلس منٛز مےٚ ییٖتیٛاہ رِکارڈ سۄمبرٲومٕتۍ چھِ، تَنہٕ پٮ۪ٹھ کٔرمٕتۍ جمع، مےٚ اِکٹھے یِمن تُج لگہِ۔ سُے مہراز مٔرۍتَنم، ژےٚ کیٛاہ تھاو، اگر یہِ نٮ۪بر نیرِ کانٛہہ، تُہنٛدِ خاندانُک عزتٕے وۄتھِ، تَمہِ پتہٕ وۄتھِ میٛانہِ۔ تہِ چھِ مےٚ پتہ، تہِ چھِ مےٚ پتہ۔ دِوان چھُس نا ژَنٛجہِ یَتھ، کیٛاہ گوٚو یَتھ قٕسمتس۔ مگر وۄنۍ کر ژٕ کٲم، اکھ کتھ وَنَے، مےٚ چھِنہٕ وۄنۍ برداش، نتہٕ لتہٕ وَنہٕ بہٕ سُہ پانے۔ ژٕ کر کٲم، اورٕ یی، اَتھ لاگ پنچاٹھ، پنچاٹھ کرنس یِمہٕ بہٕ پانے۔ آ، بہٕ کرٕ تٔمِس مُقابل۔ بہٕ کرے ژےٚ تَمہِ ساتہٕ ناد دِمے ژےٚ بہٕ تَمہِ ساتہٕ۔ نہ، ژٕ وَن تہٕ مےٚ، مےٚ چھِ گرِ مہراز، نہ چھُ مےٚ مارُن سُہ۔ تہٕ مےٚ وَن ژٕ، مےٚ چھِ اَتھ منٛز زینُن کینٛہہ؟ نہ، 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 مگر بہٕ چھُس دَپان، نہ سا، ییٚتٮ۪ن چھُے ژےٚ عزت۔ ژےٚ چھی زِٹھۍ کوٗنٛسۍ، ژےٚ چھی احترام کران۔ نہ، یِیِن آز، آزَے بہٕ وَنَس۔ وَلہٕ بہٕ نیرَے وۄنۍ، ہاں؟ نیر، نیر رَبَس حوال۔ آز نہ سمجھ۔ نہ، أمۍ نِش رٔٹۍ زَن پَتھٕے پَہم۔ کینٛہہ چھُنہٕ پَرواے، آزَے وَسنَس دٔگۍ پانٛژھ شےٚ تھپارِ زٕ ژور۔ مگر وۄنۍ تھٲیزِ عزت، پٔتمہِ لٹہِ مہ تھٲم رب، یتھ تھٲیزِ وۄنۍ عزت۔ تھاو، بہٕ نیرے۔ وۄنۍ عزت، یہِ کۄس عزت دار کٲم چھےٚ کرٕنۍ تہٕ عزت تھاونَے۔